اکھ چھُ خاوندس ناشُکر گُزار۔ خاوند اگر 30 ؤرین پوشو پیٹھی یوت پھرنایوٕ، 31مہِ ؤری آیس کمزوری، ژٕ چھکھ ترٛہوٕنی ؤرین ہٕنٛز سٲرٕے محنت ضایع۔ دپان چھِیَس، مےٚ کر وُچھ ییٚتہِ آرام؟ اکھ چھو خاندار سٕنٛز ناشُکر گُزار۔ خاندار مہٕ کٔرِہُن تنگ کینٛہہ، خاندار سٕنٛز بٔنِو شُکر گُزار۔ بیٚیہِ چھُو بیٛاکھ قصوٗر، اگر نہٕ تُہۍ کانٛہہ چیٖز ییٖوٕ اَتھِ، تُہۍ چھِو فوراً لعنتُک لفظ پننہِ زُبٲنۍ کڑان۔ لژھُل آو نہٕ اَتھِ، بوٗٹھ آو نہٕ اَتھِ، چونچہٕ آو نہٕ اَتھِ، پیالہٕ آو نہٕ اَتھِ۔ تُہۍ چھِو ونان، یتھ چونچس لعنت، یتھ پیالس لعنت، یتھ لژھلِس لعنت۔ اکھ کٔرِو پنٕنۍ زُبان لعنت لفظ کڑنہٕ نِش پاک، بیٚیہِ مہٕ کٔرِو پننِس خاوندٕ سٕنٛز ناشُکر گُزٲری کینٛہہ۔ کوریو، تُہۍ تھٲیِو یاد، کوریو، ماجو، تُہۍ تھٲیِو یاد۔ دۄہا بنیو بخاری مسلم کہِ حوالہٕ، ماجن گوٚو واز پران، کورٮ۪ن گوٚو واز پران، ہمشیرن گوٚو واز پران محمد رسول اللہ صلی اللہ علیہ۔ فرمونکھ، یا معشر النساء تصدقن واکثرن الاستغفار۔ اے امت چو مستوراتو، اکھ ٲسۍزیو پروردگار سٕنٛدِ دربار زیادٕ زیادٕ صدقہٕ کران، بیٚیہِ ٲسۍزیو زیادٕ زیادٕ معٲفی منٛگان رب العالمین سٕنٛدِ دربار۔ یا معشر النساء، امت چو مستوراتو، تصدقن، اکھ کٔرزیو کثرت سان صدقہٕ خیرات، بیٚیہِ مٔنٛگزیو کثرت سان معٲفی در دربارِ حضرت اللہ۔ فإني رأيتكن أكثر أهل النار۔ أسۍ آیہِ جہنمٕکۍ مناظر وٕچھناونہٕ۔ ییٚلہِ اَسہِ جہنمس کُن ترٲو نظرہ، اَتہِ لوٚب مےٚ زیادٕ تعداد مستوراتن ہُنٛد۔ یہِ کُس فرماوان؟ رسول اللہ صلی اللہ علیہ وسلم۔ لہذا تُہۍ کٔرزیو صدقہٕ، تُہۍ کٔرزیو خیرات، تُہۍ مٔنٛگزیو معٲفی زیادٕ رب العالمین سٕنٛدِ دربار۔ فقالت امرأة منهن وما لنا يا رسول الله۔ تِم ما آسہٕ أزچہِ ماجہِ تہٕ کورِ، یکدم گٔے اکھ موجہ کھڑا یِمو منٛز۔ ہتہٕ حض وجہ کیٛاہ حض؟ ہتہٕ حض أسۍ تہِ حض نماز پران، أسۍ تہِ حض روزٕ تھاوان، أسۍ تہِ حض حج کران، أسۍ تہِ حض زکوٰۃ دِوان، أسۍ تہِ حض شُکر گُزٲری کران، أسۍ کیٛازِ چھِ زیادٕ جہنمس اندر؟ اتھ کیٛاہ حض وجہ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمونکھ زٕ قصوٗر، زٕ وجہ۔ أزکہِ جمعہُک ٲخری حدیث مبارک تھاین میانہِ ماجہِ کورِ یاد۔ فرمونکھ گۄڈنیُک وجہ، تکثرن اللعن و تکفرن العشیر۔ اکھ چھو خاوندس ناشُکر گُزار۔ خاوند اگر 30 ؤرین پوشو پیٹھی یوت پھرنایوٕ، 31مہِ ؤری آیس کمزوری، ژٕ چھکھ ترٛہوٕنی ؤرین ہٕنٛز سٲرٕے محنت ضایع۔ دپان چھِیَس، مےٚ کر وُچھ ییٚتہِ آرام؟ اکھ چھو خاندار سٕنٛز ناشُکر گُزار۔ خاندار مہٕ کٔرِہُن تنگ کینٛہہ، خاندار سٕنٛز بٔنِو شُکر گُزار۔ بیٚیہِ چھُو بیٛاکھ قصوٗر، اگر نہٕ تُہۍ کانٛہہ چیٖز ییٖوٕ اَتھِ، تُہۍ چھِو فوراً لعنتُک لفظ پننہِ زُبٲنۍ کڑان۔ لژھُل آو نہٕ اَتھِ، بوٗٹھ آو نہٕ اَتھِ، چونچہٕ آو نہٕ اَتھِ، پیالہٕ آو نہٕ اَتھِ۔ تُہۍ چھِو ونان، یتھ چونچس لعنت، یتھ پیالس لعنت، یتھ لژھلِس لعنت۔ اکھ کٔرِو پنٕنۍ زُبان لعنت لفظ کڑنہٕ نِش پاک، بیٚیہِ مہٕ کٔرِو پننِس خاوندٕ سٕنٛز ناشُکر گُزٲری کینٛہہ۔ شُکر گُزار روٗزِو۔ خاوند کُنہِ ساتہٕ کم انیا، زیادٕ انیا، بیٚیِس کُن مہٕ وٕچھِو کینٛہہ۔